السلام علیکم تو چھو شام پرائم پوسٹ بتہنز میزبان بٹ روحی سگئی موج کشیر چھ قدرتن رنگ رنگ قدرت کیو نظارو ونونیو آرو آب شارو ونو تو مرگو سوت شیرت تو پوری تھومز سانی ماج کشیر من چھ وقت وقت بڑیو شائرو بڑیو بڑیو عدیبو بڑیو فنکارو جنم نمود برحال یلیس ماج کشیر ہنس کچھ کران یہ اخ بڑ میراث یہ اخ بڑ وراثت یس وقت وقت پھلوی روز یت یور تہ کرو کوشش یہ میراث روز پھلون گلاب ہو یم بروٹ اس کرو باقین چیزن ہنز کت ات من اخ نشانی لبن یوان کاشر کت یعنی سنی مادوری زبان یس زن اس کاشر کرون چھ ونا یہ تقریبا لچھن لکن ہنز زبان کشیر ہند لوک چاہے ہندوستان کس کن تہ شہرس مز روزان آسن یہ اس اک قدلک پوٹھن اخ اکس ست گنڈت تھاوان ایم زبان ہنز رشت رفاقت کرن چھ سون اخ اولین فرض اگر اس نئی پتنئی ہنز کت کراو نئی پتنئی چھن پائی کہ سانی کاشر زبان کیا چھ دو کھوتہ دو چھ سانی کاشر زبان کم گژھان أزکن مالن ماجن پزِ باقین زبانن سۭتۍ سۭتۍ کٲشر زبان تہِ پنٛنٮ۪ن بچن ہیٚچھناوٕنۍ تِکیازِ یہِ چھِ اسہِ اکھ وراثت یہِ چھِ سٲنۍ اکھ پہچان یہِ وراثت زندٕ تھاوٕنۍ چھِ سون فرض ؤلِو کرو کینژن کٲشر زبانہِ ہٕنٛدٮ۪ن ماہرن سۭتۍ کتھ وٕچھو تُہُنٛد کیاہ چھُ ونُن شز مٔدٕر رسل دہان مٲرۍ منٛز کٲشر زبان شہج کومل نۄقتہٕ دان مٲرۍ منٛز کٲشر زبان کیٛاہ وجوٗدا لوٗبوُن رقصو انہار شوٗبوُن شعرو سۄکھنٕچ پاسبان مٲرۍ منٛز کٲشر زبان زیٹھِ زیوٗٹھ آنٛگن تہٕ کھل ٲوِل تہٕ زٲوِل مسلہٕ حل سٔنۍ زٔمیٖن تھوٚد آسمان مٲرۍ منٛز کٲشر زبان کانٛہہ تہِ قوم دُنیاہس منٛز کانٛہہ تہِ انسان ہیٚکہِ نہٕ ایٚکسپرٛیس کٔرِتھ پنٕنۍ خیالات بجُز مادری زبان سۄ ٲسِنۍ دہ زبٲنۍ زانان مگر مادری زبان چھِ اَسہِ لٲزمی زانٕنۍ یوٚتام وۄنۍ کٲشرُک تعلُق چھُ یہِ چھِ لل دٮ۪دِ ہٕنٛز تہٕ شیخ نوٗر الدیٖن نورٲنی صٲبٕنۍ زبان حضرت مٲلِس ماجہِ ہُنٛد ناو چھُ مےٚ محمد مقبوٗل چوٗنٛکہِ بہٕ چھُس لیکھان تہِ شعر وغیر تہٕ میون پَنُن سورمُت ناو چھُ فٲیِض تہٕ عام چھُ فٲیِض کشمیٖری بہٕ چھُس روزان ڈوٗرِ شاہ آباد تہٕ میون خیال یُس چھُ عقٲیدٕ چھُ تہٕ یی گژھِ آسُن پرٛٮ۪تھ کٲنٛسہِ ہُنٛد کیٛازِ یہِ چھُ درُست عقٲیدٕ تہٕ یۄس سٲنۍ پرٛٮ۪کٹِکَل زبان آز أسۍ بولان چھِ تَمہِ منٛز چھُ سُہ مٔدریر ژھٮ۪نہٕ گوٚمُت کہِ أسۍ چھِنہٕ فالو سۄ زبان کَران تَو پَتہٕ چھِنہٕ کَرنٕے أسۍ چھِ پنٛنہِ مادری زبٲنۍ سۭتۍ صحیح ورتاو کَران چھِنہٕ أسۍ یہِ زَن کَرُن گوٚژھ تہٕ لہٰذا چھِ میٛٲنۍ خٲہِش میون ایمان تہِ چھُ یی کہِ اگر کٲنٛسہِ لیکھنُک بولنُک طاقت آسہِ یا بولُن چھُ ضروٗری سُہ گوٚژھ گۄڈٕنٮ۪تھ مادری زبٲنۍ منٛزٕے بولُن روٗد سوال کٲشُر یہِ چھِ سٮ۪ٹھاہ میٖٹھ تہٕ مٔدرِ زبان سُہ چھُ سُہ مٔدریر کھٔٹِتھ شیخ نوٗر الدیٖن نورٲنی صٲب کِس کلامَس اَندَر ییٚلہِ أسۍ پَرہاو وٕچھہاو بیٚیہِ لل دٮ۪دِ ہِنٛدِس کلامَس اَندَر تہٕ توپَتَن چھُ وٕنۍکٮ۪س تہِ شعرا چھِ لیکھَن وٲلۍ چھِ مگر تیوٗت توجوٗ یوٗت دیُن گوٚژھ اَتھ کُن تیوٗت چھُنہٕ اَسہِ دِوان سکوٗلَن منٛز ییٚتہِ اِجازت تہِ آو دِنہٕ کٲشُر پَرنٲیِو پرٛٮ۪کٹِکٔلی چھُنہٕ پَرناونہٕ یِوان زاننٕے چھِنہٕ تہٕ لہٰذا قبل اِس کے کہِ اَسہِ پیٚیہِ سٮ۪ٹھاہ وقت گٔژھِتھ پَشتاوُن اَسہِ پَزِ ہوش یُن رجوٗع کَرُن پَتہٕ یہِ زبٲنۍ کُن مادری زبٲنۍ کُن تہٕ أمۍچی ترقی سۄے آسہِ سٲنۍ ترقی تہِ وَسلام یہِ تُہۍ کیٛاہ پیغام یژھِو قومَس دیُن کہِ اگر أسۍ نوٚو پُتنَے وٕچھو کہِ تِمَن چھَنہٕ پنٛنہِ یَتھ مادوٗری زبانہِ کُن دِلچَسپی آسان کِہیٖنۍ تہِ تِم چھِ باقٕیَن زبانَن زیادٕ ترجیح دِوان وۄنۍ کیٛاہ چھُ
تمن کت پاٹ یوت کال نا تم رجوع کرن ات کن تم یہ بوزن ات من کتہ مدر چونکہ تر من استاد تر من گورنمنٹ تر من مول مول تر من ماحول یہ پہ سارے اکوٹ رلت یت نو نو پیدائش اوکن رغبت تیل پھیر یل مول تہ موج تہ بوئے تہ ہمسائے تہ ادیب تہ سکول تہ کالج تہ یونیورسٹی تہ ات زبان عروج دن تیلی ہکہ سپد نت ہک سپد کی گز کلمی نام چھ مے یہ حض یہ واحد کشمیری تو بس مین سکونت ڈورو شہباد اس زن ادبی لحاظ سخ زرخیز علاقہ چھ یم علاقہ مز رسول میر محمد غنی صاحب سند یہ حض یہ ولادت سپدم تم پریتم تو تمو ادب سخ پوشر دتمت یم زن کشرس ادبس مائے گوڑ برن ول تو یہ زن ہر ہمیشہ کشرس ادبس کشرس زبان پہ سخ احسان یہ زن سن کشر زبان تو اگر تہند لفظن مز ہیکو بیان اس کرن تو کت کت ہیکو نہ بیان کر مختصر الفاظن مز ون بہ زی مے چھ یت کتاب مز تہ کوٹ کورمت حض زی چھٹس مز ونہو بہ یت قومس پنی زبان رو تات قومس رو پنی پرزنن یت قومس پنی پرزنن رو تو سہ قوم چھ لچھ زائی گژھان اکھ منظم زبان اکھ چھ اکھ مستحکم قوم شیران زبان ہند چھٹس مز الفاظ مز ہیکو اس یہی ورنن کرت یہ زن سن کشر زبان چھ یہ کچھ میٹھ چھ سن یہ مادری زبان کشر زبان اگر اس ام کن تلفظن میچرن سنو تو مے چھن پنی شی باسن زی یوت لول ہیکو اس بی کوئی زبان مز ایکسپلین کرتھ ورت یہ زن اوزج اگر اس ازج پتنے وچھاو کہ تمن چھ باسان اگر تم کشر کران تمن چھ باسان حکارت تو کیا چھ تمن یسان تہند خاطر کیا چھ تو یسان مان بو نو تے مختصرن کتھا کہ حزی بوس پان اردو اس من لکھن اردو زبان من تے سکھ حزی عبور تھاون مگر مین بچی مے چھ ز بچی مگر مے مینس بچس منا دم بہ کنس کن ساتن اردو زبان مطلب یت اس من یل پان وقت تمن واتی گوڑ ہچن تے مادری زبان تم بہ تم وقت وات پن تم ہچن پان اردو تے اگر تم کشر زبان پنہ مادری زبان مزے کمزور رود تو یہ کنفرم کت زمہ ہر کن زبان مز روز کمزور